أکِس کاوَس مُتعلِق چھےٚ سٲنِس کٲشرِس لُکہٕ ادبس منٛز واریاہ کتھٕ باونہٕ آمژٕ۔ مثالے، کاوٕ، کاوٕ، کاوٕ ہتھ، کاوٕ ییٚنہِ وول، کاوَن ہیوٚچھ ککو سُنٛد پکُن، پنُن پکُن موٚٹھُس، کاوَس نِش ناٹہِ ہن، کاو ٲٹھ تہٕ کاوٕ بچہِ 60۔ کاوَن کوٚر کاو زِ ژھیٚٹۍ وٲنۍ ترٛاو۔ تہٕ بیٛاکھ کتھ چھِ أمۍ سٕے کاوَس مُتعلِق زِ پانٛژٲلۍ کاو۔ یِمن حض چھِ ونان پانٛژٲلۍ کاو، مگر یہِ چھُنہٕ کاوٕ سٕنٛدِ باپتھٕے یوت استعمال یِوان کرنہٕ کینٛہہ، بلکہِ چھُ پرٛٮ۪تھ کٲنٛسہِ ظٲلمس خٲطرٕ أسۍ ہٮ۪کان ؤنِتھ، زن چھُکھ پانٛژٲلۍ کاو۔ یہِ پانٛژٲلۍ کاو کِتھ کٔنٮ۪تھ آو سٲنِس یاد ووترِس منٛز، سٲنِس لوک ادبس منٛز، اتھ پٮ۪ٹھ چھِ بڑٕ اکھ انٹرسٹنگ سٹوری۔ ؤلِو، أزکِس یتھ ویڈیوس منٛز زانو پانٛژٲلۍ کاوس مُتعلق۔ کُنہِ تہِ قومُک پہچان تہٕ شناخت تہٕ بہتر شناخت چھِ یِوان تَمہِ سۭتۍ لبنہٕ، یۄس اَتھ زبان چھےٚ، اَتھ زبٲنۍ منٛز کوٗتاہ چھُ ادب تہٕ بیٚیہِ کوٗتاہ رِچ چھُ یِمن لُکہٕ ادب۔ پیٖر پانٛژال پہاڑ چھُ بالکل مےٚ پتہٕ کَنہِ وٕنکیٚن یُس تۄہہِ لبنہٕ یِوان چھُ، تہٕ یُس یہِ لُکہٕ ادب چھُ، یہِ کِتھ کٔنۍ چھُ اَتھ سۭتۍ منسوٗخ، بہٕ وَنہٕ تۄہہِ ییٚتہِ ژھٕنَس مۄختصرن۔ وٕچھ حض، اکھ عام کتھ اکھ چھےٚ، اکھ عام لُکہٕ کتھ اکھ چھےٚ، پانٛژٲلۍ کاو۔ گۄڈٕ وَنہٕ بہٕ تۄہہِ یہِ کہِ پانٛژال بال تہٕ پانٛژٲلۍ کاو، یہِ چھےٚ سٲنِس لُکہٕ ادبس منٛز، یۄس زن سٲنۍ لُکہٕ داستان چھےٚ یا لُکہٕ قصہٕ چھِ، یا زن فوک لور چھُ، سٲنِس فوک لورس منٛز چھُ یہِ مشہوٗر کمہِ اندازٕ کہِ ہے، یہِ ہسا چھِ خوفٕچ علامت بٔنِتھ اَسہِ برونٛہہ کَنہِ یِوان۔ بُنیٲدی طور چھُ اَتھ لُکہٕ ادبس، کُنہِ زبٲنہِ ہٕنٛدِس تہِ لُکہٕ ادبس یا فوک لورس چھُ پٔتۍ کِنۍ اکھ ضروٗر اکھ کینٛہہ نتہٕ کینٛہہ، کانٛہہ قصہٕ آسان جُڑِتھ۔ ہنٛگہٕ تہٕ منٛگہٕ تہِ چھُنہٕ یہِ یِوان، یہِ کُنہِ قومس منٛز، یہِ فوک لور چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ یِوان کینٛہہ۔ اَتھ پٔتۍ کِنۍ چھُ اکھ قصہٕ آسان۔ پانٛژٲلۍ کاو تہٕ پانٛژال بالس مُتعلق تہِ چھِ یُتھُے ہیوٗ اکھ قصہٕ۔ سُہ چھُ یِتھ کٔنۍ کہِ ییٚمہِ ساتن یُس یہِ علاقہٕ چھُ اوسمُت، اکھ ہندو راجا چھُ اوسمُت یُس کٔشیٖرِ منٛز اوس، سُہ ہارنوو بیٚیہِ أکۍ ہندو راجاہن، تِم آیہِ یوٚت۔ ییٚلہِ تِم یوٚت آے، تِم ٲسۍ پتہٕ کہِ چوٗنٛکہِ یہِ ٲس اکھ وتھ اکھ، ییٚلہِ کٔشیٖرِ منٛز اسلام آو، تِم ٲسۍ یِم اپٲرۍ یور تران ٲسۍ نٮ۪بر نیرنہٕ خٲطرٕ، تِمن ٲسۍ تِم تنگ کران۔ پتہٕ ووٚن تِمو بادشاہو تِمن کہِ ہے، تُہۍ گٔژھِو سا، تُہۍ کٔرِو سا فوج کشی۔ ییٚلہِ تِمو فوج کشی کٔر، یتھ سٲرسٕے علاقس منٛز چھُ گوٚمُت اکھ گھمسان جنگ۔ چوٗنٛکہِ اتھ چھنہٕ کِتٲبی تٲریٖخ اَسہِ کُنہِ، مگر سیٖنہٕ بہ سیٖنہٕ یُس اَسہِ لُکہٕ کتھٕ چھےٚ، پرٛژٕ چھےٚ یا لُکہٕ ادب چھُ، فوک لور چھُ، اتھ منٛز چھِ یِم قصہٕ بٔرِتھ کہِ ہے، یُتھ مسلہٕ ہسا چھُ گوٚمُت۔ تمہِ بعد کیٛاہ چھُ گوٚمُت کہِ یِم زن کٲشِرۍ اپارِ پٮ۪ٹھ آے، یِم زن سٲنۍ اجداد ٲسۍ، تِم بسے یپٲرۍ بانہالس منٛز، مین بانہالس منٛز، دناڑ پٮ۪ٹھ تہٕ کناڑ تام، خٲرکوٗٹ پٮ۪ٹھ تہٕ بنکوٗٹ تام، یُس زن سورُے علاقہٕ یُس چھُ، یہِ چھُ کشمیٖری سپیٖکنگ ایریا۔ ییٚلہِ تِم ییٚتہِ بسے، باقٕے یِم خاشا قبیٖلٕکۍ لُکھ ٲسۍ، تِم کھٔتۍ بالن تہٕ بالن بچھن کُن۔ تہٕ تمہِ ساتہٕ یُس ییٚتہِ پانٛژالُک یُس یہِ کاو اوس، یُس اکھ اللہ تعالیٰ سٕنٛز اکھ مخلوٗق چھِ، یہِ تہِ کاو اکھ، یُس زن یہِ پانٛژالُک کاو چھُ، تِمو چھُ تَمہِ ساتہٕ لاشہِ، ییٚتِس وَنَس یہِ وَننہٕ چھُ یِوان کہِ تِمو ہسا چھِ لاشہِ کھیٚمژٕ، تیٖژٕ پیٚیہِ لاشہِ کہِ تِم تُلنَس خٲطرٕ ٲس نہٕ لُکَن فُرصت کینٛہہ۔ تہٕ یِہوٚے بَنیو پَتہٕ اَکھ خوفُک علامت۔ بیٚیہِ ییٚمہِ ساتہٕ وٕنکیٚن أسۍ وَنان چھِ وۄنۍ پانٛژٲلۍ کاو، یہِ چھُنہٕ کٲنٛسہِ اِنسانَس سۭتۍ منسوٗب کینٛہہ، بلکہِ یہِ وَنو أسۍ پرٛٮ۪تھ تٔمِس اِنسانَس یُس کُنہِ تہِ علاقُک آسہِ، اگر سُہ دغا باز آسہِ، اگر سُہ ٹھگ آسہِ، اگر سُہ گِراں فروش آسہِ، اگر سُہ مِلاوٹی عنصر آسہِ، یا اگر سُہ فسٲدی عنصر آسہِ، تٔمِس چھِ وَنان أسۍ، ہے، زَن تہِ چھُکھ پانٛژٲلۍ کاو۔ تہٕ یہِ پانٛژٲلۍ کاو تہٕ پانٛژٲلۍ بال یُس چھُ، یہِ چھُ سٲنِس لُکہٕ ادبَس منٛز خوفٕچ تہٕ ظُلمٕچ میٹافر بٔنِتھ سٲنِس لُکہٕ ادبَس منٛز موجوٗد۔